سارنٕے چیٚزیو چایہِ کَپا۔ نہ، مےٚ دوٚپ تُہۍ تہِ یِیِو، یِکوَٹَے چٮ۪مو چایہِ دَما۔ باقٕے چھِو حظ ٹھیٖک؟ شُکُر حظ، چھُکھا ٹھیٖک؟ چیٚیِو، چیٚیِو چایہِ دَما حظ۔ کیٛاہ سا چھِ، تۄہہِ کیٛازِ لوگوٕ اوہ؟ ہے، کینٛہہ نہ سا، کینٛہہ نہ سا۔ ہے نہ سا، سیوٚد وَن حظ۔ ہے، اَتھ حظ چھُ تھوڑا نوٗن زیادَے پَہَم نہ، اَوَے مےٚ چھُ تھوڑا پرٛیشَر کھَسان نہ۔ اَتھ چھُ نوٗن قہر حظ ترٛوومُت۔ ہے، ژےٚ أمِس کاژٕ تِمَن۔ دُہکِس دۄہَس چھِ آسان أتھۍ موبایلَس منٛز کَلہٕ ژھٕنِتھ۔ ہے، ژھۄٹھ۔ ژٕ ژَل پَنُن۔ ہے، ژھۄٹرٲیِو۔ ہے، یہِ اَنُن یوٗرۍ ژٕ۔ ہے، کینٛہہ نہ حظ پَرواے، ہے، کینٛہہ نہ حظ پَرواے، ژھۄٹرٲیِو۔ ہے، یہِ گوٚو آب تہٕ مَنٛدَچھ۔ کیٛازِ چھُ یوٗت تیزان کیٛازِ چھُو تۄہہِ؟ یہِ گوٚو گۄناہ۔ تۄہہِ سوٗنٛچِو، وۄنۍ زَن آسِوٕ تۄہہِ یہِ پنٛنے کورِ بَنومُت، پَتہٕ تٔمِس تہِ کٔرِہو تُہۍ یی۔ یا یہِ زَن آسِوٕ تۄہہِ پنٛنے ماجے بَنومُت، پَتہٕ تٔمِس تہِ کٔرِہو یی۔ یِتھ کٲٹھۍ یہِ بیٚیہِ سٕنٛز کوٗر چھِ، یہِ چھَنہٕ اَسہِ پَنٕنۍ کوٗر۔ یہِ چھُ گژھان غلط حظ، یہِ ٲسۍزیو نہٕ کَران۔ وۄنۍ گژھان چھِ، اِنسانَس چھِ غلطی گژھان، اِنسان چھُ بشر، مگر تیزر ٲسۍزیو نہٕ مہربٲنی کٔرِتھ کَران کینٛہہ، یہِ گوٚو گۄناہ حظ۔ اَدٕ حظ، ٹھیٖک حظ چھُ، مےٚ حظ چھِ غلطی، شُکریہ۔ چلو، باقٕے چھُو حظ ٹھیٖک؟